السلام علیکم۔ آز رَنو أسۍ ترٛوٚش ترٛوٚش تہٕ وۄزُل وۄزُل ماز تہٕ سۭتۍ ترٛاوہوس گَنٛڈٕ۔ تہٕ یہِ بَناوو أسۍ یہِ سیُن کٔژَن تامَتھ مِنٹَنٕے۔ اگر اَسہِ اچانک پوٚژھ یی گَرٕ، تہٕ جلدی جلدی پھٹافٹ بَناوو أسۍ یہِ ماز سیُن تہٕ تھاوو پٔژھِس برٛونٛہہ کَنہِ تہٕ واریاہ مَزٕ لَگہِ۔ پٔکِو کَرو شروٗع۔ مےٚ اوس بٲے اوٚنمُت یہِ ماز اوٚڑ کِلوٗ تہٕ اَتھ کوٚر اَسہِ تختہٕ مۄنٛڈرِ پٮ۪ٹھ نیُک نیُک۔ یِم ٲسۍ بٔڑۍ بٔڑۍ پھٔلۍ، أسۍ چھِ جویِنٹ فیملی روزان تہٕ یہِ پوشہِ ہا نہٕ کینٛہہ، تَوَے کوٚر اَسہِ یِمَن نیُک نیُک۔ تہٕ اَمہِ پَتہٕ تھوٚو مےٚ یہِ چھٔلِتھ چھُکِتھ اَصٕل پٲٹھۍ تہٕ لاگو أسۍ وۄنۍ سیُن بَناوُن۔ مےٚ تھوٚو گیسَس پٮ۪ٹھ یہِ پریشر کُکرُک بانہٕ لۄکٹُے تہٕ اَتھ منٛز ترٛٲے مےٚ ترٛےٚ کرٛیٚنٛڈۍ یِم پھل تیٖل۔ یوٗت کال تیٖل گرم گژھِ، تیوٗت کال ژَٹو أسۍ گَنٛڈٕ۔ گَنٛڈَس کَرو أسۍ شرٛاپٕچ سۭتۍ نیُک نیُک گۄڈٕنٮ۪تھ۔ یہِ گَنٛڈٕ نِکراوُن تہِ چھِ اَکھ کلاکٲری۔ گۄڈٕنٮ۪تھ چھِ أسۍ لۄکٕٹۍ لۄکٕٹۍ زیچھرٕ سان پیٖس کران تہٕ پَتہٕ چھِ أسۍ شرٛاپٕچ سۭتۍ اَتھ نیُک نیُک کران۔ اَمہِ سۭتۍ چھُ یہِ واریاہ آسان گژھان نِکراوُن۔ تہٕ گَنٛڈٕ چھُ وۄنۍ نِکرٲیِتھ تیار تہٕ یہِ ترٛاوو أسۍ یَتھ تٔتِس تیٖلَس منٛزٕے۔ تیٖلَس گژھِ گۄڈٕنٮ۪تھ دُہ نیرُن، اَمہِ پَتہٕ ترٛاوو أسۍ یہِ گَنٛڈٕ اَتھ اوٗرۍ تہٕ دِمو أسۍ یَتھ کھَلَن کھَلَن تہٕ تَلہون یہِ گَنٛڈٕ ییٚتھۍ تیٖلَس منٛزٕے، یوٗت کال یہِ لایِٹ برٛاوُن گژھِ۔ ییٖتِس کالَس دَگو أسۍ کینٛہہ رۄہنہٕ پھٔلۍ یَتھ نیامہِ منٛز تہٕ بَناوہوس پیسٹ۔ تہٕ یہِ پیسٹ ترٛاوو أسۍ ییٚتھۍ گَنٛڈَس سۭتی تہٕ سۭتۍ ترٛاوہوس ماز تہِ اوٗرۍ۔ مازَس دِمو نہٕ أسۍ گۄڈٕنٮ۪تھ پھٕکَر کینٛہہ، ماز ترٛاوو أسۍ ڈایریکٹلی ییٚتھۍ گَنٛڈَس سۭتی تہٕ دِمو أسۍ یَتھ گَنٛڈَس ییٚتھۍ مازَس سۭتی تٔلِنۍ۔ تَلہٕ تھوٚو مےٚ گیس لوٚت تہٕ کینٛژَن مِنٹَن دِمو أسۍ اَتھ لگاتار یَتھ مازَس ییٚتھۍ گَنٛڈَس سۭتی تٔلِنۍ۔ أسۍ تَلہون یہِ تیوٗت کال، یوٗت کال وۄنۍ یہِ وۄزُل ہیوٗ گژھِ۔ یہِ گژھِ یہِ ماز پوٗرٕ وۄزُل گژھُن۔ یوٗتاہ یہِ ترٛوٚش ترٛوٚش گژھِ، تیوٗتاہ گژھِ اَسہِ ماز رَسَس مَزٕ۔ تہٕ کینٛژَن مِنٹَنٕے کَرہون أسۍ یہِ ماز تہٕ گَنٛڈٕ سیُن تیار۔ تُہۍ چھِو وٕچھان کیُتھ وۄزجار آو یَتھ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ وۄنۍ مسالہٕ۔ بہٕ ترٛاوٕ یَتھ پاوڈر مسالہٕ، 1 چمچہٕ لیٚدرِ پاوڈر، 1 چمچہٕ بٲدیان پاوڈر، 2 چمچہٕ مرژٕوانٛگن پاوڈر تہٕ بیٚیہِ 1 چمچہٕ یہِ میٖٹ مسالہ پاوڈر۔ میٖٹ مسالہ چھُ ییٚتٮ۪ن آپشنل، اگر نَے تۄہہِ آسہِ تَمہِ بغٲر تہِ ہیٚکِو تُہۍ بَنٲیِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یہِ کھڑا مسالہٕ۔ کھڑا مسالَس ترٛٲو مےٚ اَتھ منٛز اَکھ بٔڑ ٲل، کینٛہہ رۄنٛگہٕ پھٔلۍ، مرژٕ پھٔلۍ اَکھ زٕ تہٕ بیٚیہِ سبٕز ٲلہٕ زٕ ترٛےٚ۔ تہٕ یہِ سورُے مسالہٕ رلاوہون أسۍ ییٚتھۍ مازَس سۭتی تہٕ یہِ بَنیو وۄنۍ زیادَے پَہَم وۄزُل۔ اَتھ ترٛوو مےٚ نُنہٕ چمچہٕ اَکھ تہِ اوٗرۍ تہٕ بیٚیہِ ترٛاوہوس یہِ 1 لیٖٹر آب۔ آب ترٛاوہوس نہٕ زیادٕ کینٛہہ، بَس 1 لیٖٹر ترٛاوہوس تہٕ اَمہِ پَتہٕ رلاوہون بیٚیہِ تہٕ تھاوہوس وۄنۍ پٮ۪ٹھٕ ڈَکھنہٕ۔ تہٕ ڈَکھنہٕ بنٛد کٔرِتھ دِمو أسۍ یَتھ سٹیٖم، یوٗت کال یَتھ پانٛژھ شےٚ سیٖٹی نیرَن۔ پانٛژھ شےٚ سیٖٹی لٔگِتھ کَرو أسۍ گیس بنٛد تہٕ یَتھ تُلو أسۍ پٮ۪ٹھٕ ڈَکھنہٕ تھوٚد۔ آب چھُ شرٛوپیومُت، اَتھ چھُ وۄنۍ نٮ۪صفٕے آب روٗدمُت، رَس قطرٕ ہنا تہِ چھَس تہٕ بیٚیہِ چھُ ماز تہِ گوٚمُت وۄزُل وۄزُل۔ وٕچھِو کیُتھ وۄزُل گوٚو یہِ۔ تہٕ بیٚیہِ ترٛٲے اَسہِ تِم مسالہٕ یِم اَسہِ گَری چھِ آسان۔ تہٕ اَمہِ پَتہٕ نیوٗ مےٚ یہِ بانہٕ تہٕ ییٚتھۍ بانَس منٛز پھِرو أسۍ یہِ ماز تہٕ گَنٛڈٕ سیُن۔ وٕچھِو حظ، کینٛژَن مِنٹَنٕے بَنوو اَسہِ تہٕ اِنشاء اللہ آسہِ اَتھ مَزٕ تہِ واریاہ اَصٕل۔ تہٕ یہِ کھٮ۪مہون أسۍ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ یہِ ماز تہٕ گَنٛڈٕ سیُن۔ وۄمید چھِ زِ تُہۍ ٲسِو یہِ سون ویٖڈیو کران باقین سۭتۍ تہِ شیئر، تِکیازِ باقین نِش تہِ واتہِ تِم تہِ بناوَن۔ گنڈس بنٲے مےٚ یِم گول گول رِنٛگہٕ تہٕ یِم تھایہِ مےٚ اَتھ پٮ۪ٹھٕ سجٲیِتھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسِوٕ یہِ أزیُک ماز تہٕ گنڈٕ پسنٛد آمُت۔ تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کمنٹ سیکشنس منٛز کِژھ چھو باسان تۄہہِ یِم سانہِ ریسپیٖز۔ بہٕ ہاوو تۄہہِ یہِ ماز پھوٚل اکھ تہِ ژٔٹِتھ تہٕ وٕچھِو، یہِ چھُ سیٚنیومُت تہِ یہِ ماز، وٕچھِو حظ۔ تہٕ اِنشاء اللہ سَمکھو بیٚیہِ جلدی، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔